ژٕ وَن سا مےٚ ٹوٹھا آز یُس تہِ بِزنِس چھُنہ کَران یُس تہِ بِزنِس کَران تٔمِس یوٗتاہ نام چھُ وَسان تیوٗتاہ چھُ سُہ لُکَن نِش پونٛسہٕ نِوان مگر مےٚ وٕچھ گۄڈنِکۍ لَٹہِ اَنے وٕچھ مےٚ کانٛہہ ایٖماندٲری سان کٲم پَنٕنۍ کٲم کار کَران بیٚیہِ واریاہ خۄش اَتھ کیٛاہ راز چھُ اَتھ چھُ راز یہِ چھُ ٲخرَتُک گَرٕ اِنسانَس اِنسانَس پالُن کیٛازِ اگر بہٕ کَرور بوٚد رۄپیہِ تہِ زینہِ ژےٚ ظُلُم گژھِ دَہَن پونٛسَن ہٕنٛز برکت آسہِ تَتھ آسہِ تِژھٕے برکت یژھان بہٕ ژےٚ رَٹَے یِژھن مےٚ حق آسہِ اچھا اگر بہٕ ژےٚ وۄنۍ پنٛنے دَہ رَٹَے یِمَن دَہَن منٛز تہِ آسہِ دُنہِچ برکت ماشاء اللہ تُہۍ چھُو اَتھ پٮ۪ٹھ برکت چھُوا بِلکُل آ اَصٕل پٲٹھۍ تُہۍ کۭتیٛاہ بَچہِ چھُو گَرِ مےٚ حظ چھِ زٕ تِم چھا پَران چھِ تِم بَچہِ اَہن حظ تِم چھِ اَکھ چھِ پَران أتھۍ پٲٹھۍ یہِ حظ یہِ بٔہمہِ تامَتھ بٔچی بیٛاکھ چھِ پَران میٹرِکَس تٔمِس چھِ لٔڑکہٕ مےٚ ناو اِمتِیاز تُہۍ چھُو اَتھ پٮ۪ٹھ گَرٕ چَلاوان ٹھیٖک پٲٹھۍ اَصٕل حمدُ خۄدایَس کُن بِلکُل نہ مےٚ ژایوٕ تۄہہِ 20 رۄپیہِ یورٕ مگر مےٚ چھَنہٕ ضوٚرَتھ تۄہہِ رٔٹِو نہٕ 20 کینٛہہ تۄہہِ دِژ مےٚ 10 واپَس اگر ژٕ پونٛسَے تہِ دِیے مےٚ حظ باہ خۄدا برکت تِمنٕے پونٛسَن ہٕنٛز اگر بہٕ ژےٚ 20 رۄپیہِ رَٹہٕ رۄب سُنٛد قسم اگر مےٚ تِمَن 20 رۄپیَن گژھِ پونٛسَن ہٕنٛز برکت اچھا وۄنۍ یِم باقٕے چھِنہ یہِ کاربار کَران اَہن حظ یِم غلط طٔریٖقَس منٛز آیہِ دَپان پونٛسہٕ گوٚژھ بَنُن باقٕے چیٖز تِہنٛدِ خٲطرٕ کیٛاہ چھُ تُہۍ نصیٖحت تِہنٛدِ خٲطرٕ تِمو چھُس بہٕ وَنان اکھ شیخ اکھ چھُس بہٕ تِمن وَنان بہٕ چھُس مہربٲنی کٔرِتھ پٔکۍتو تۄہہِ حقس پٮ۪ٹھ کیٛازِ اگر تۄہہِ حق مطلب کَمٕے کھیٚیِو غمٕے چھُنہٕ برکت کٔرِو خۄداے چلو جزاکم اللہ شُکریہ جزاکم اللہ رۄب کٔرنی برکت جزاکم اللہ شُکریہ ایٖماندٲری اگر